اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کلاس چھُ گوٚبرو اَسہِ تھٲڈ پرٛایمری، سبجَکٹ چھُ اَسہِ اُردو تہٕ عنوان اوس اَسہِ سبقُک حبہ خاتوٗن، یُس زَن اَسہِ سبق پوٚر۔ اَمِکۍ سوالات تہِ کٔرۍ اَسہِ۔ آز چھِ اَسہِ کَرُن گوٚبرو جملے بنائیے۔ جملہٕ چھِ بَناوٕنۍ۔ بہٕ ہاومو تۄہہِ کِتھ کٔنۍ چھِ، یہِ چھُ واریاہ آسان۔ گۄڈٕ چھِ یہِ کشمیٖری۔ وٕچھ سا، کشمیٖری، اَتھ تھاوو یہِ گیٖت سۭتۍ۔ گوٚو کشمیٖری گیت بہت گائے جاتے ہیں۔ بَنیٛا سا یہِ؟ یعنی یِتھ کٔنۍ کشمیٖری گیت بہت گائے جاتے ہیں۔ بیٚیہِ بَناوو أمِس سۭتۍ کشمیٖری گیت بہت مقبول ہیں۔ بیٚیہِ کشمیٖری گیت رسیلے ہوتے ہیں۔ بیٚیہِ کشمیٖری گیت درد بھرے ہوتے ہیں۔ وٕچھ سا، بیٚیہِ وَنہٕ بہٕ اَکہِ بارِ۔ کشمیٖری گیت بہت گائے جاتے ہیں۔ کشمیٖری گیت بہت مقبول ہیں۔ کشمیٖری گیت رسیلے ہوتے ہیں۔ کشمیٖری گیت درد بھرے ہوتے ہیں۔ گٔے گوٚبرو، یعنی کہِ ییٚمہِ سۭتۍ بَنیٛاے اَسہِ کٔژ؟ اَکھ، زٕ، ترٛےٚ تہٕ ژور بَنیٛاے اَسہِ ییٚمہِ سۭتۍ۔ کٔژ بَنیٛاے؟ ژور جملہٕ بَنیٛاے اَسہِ ییٚمہِ سۭتۍ اَسہِ۔ پَتہٕ بَناوو أسۍ حبہ خاتوٗن۔ حبہ خاتون کے گیت بہت گائے جاتے ہیں۔ حبہ خاتون کے گیت بہت مقبول ہیں۔ حبہ خاتون کے گیت رسیلے ہوتے ہیں۔ حبہ خاتون کے گیت درد بھرے ہوتے ہیں۔ گوٚو اَکھ، زٕ، ترٛےٚ تہٕ ژور۔ بَنیٛاے اَسہِ ییٚمہِ سۭتۍ تہِ ژور۔ کٔژ سا گٔے؟ ٲٹھ۔ وۄنۍ گوٚو رسول میٖر۔ رسول میٖر گیت بہت گائے جاتے ہیں۔ رسول میٖر، یَتھ گژھِ آسُن ییٚمہِ جایہِ کے۔ یَتھ ما چھُ سُہ، وۄنۍ لیکھو أسۍ أسی۔ رسول میر کے گیت بہت مقبول ہیں۔ رسول میر کے گیت رسیلے ہوتے ہیں۔ رسول میر کے گیت درد بھرے ہوتے ہیں۔ بَنیٛاے ییٚمہِ سۭتۍ تہِ ژور۔ پَتہٕ گوٚو لاسٹَس، محمود گامی کے گیت بہت گائے جاتے ہیں۔ گوٚو اَکھ۔ محمود گامی کے گیت بہت مقبول ہیں۔ گٔے زٕ۔ محمود گامی کے گیت رسیلے ہوتے ہیں۔ ترٛےٚ۔ محمود گامی کے گیت درد بھرے ہوتے ہیں۔ گٔے ییٚمہِ سۭتۍ تہِ ژور، یعنی کہِ پرٛٮ۪تھ کُنہِ سۭتۍ چھِ بَنان ژور ژور۔ پرٛٮ۪تھ کُنہِ چھِ تھاوُن یہِ گیٖت سۭتۍ تہٕ یورٕ چھِ ترٛاوٕنۍ یِم سۭتۍ سۭتۍ۔ گٔے یعنی کہِ 4، 4، 8، 4، 12، 4، 16۔ یِم بَنے سٲری اَمِکۍ 16 جملہٕ بَنے یِم اَمِکۍ گوٚبرو۔ کٔژ بَنے؟ 16۔ أڑۍ چھِ کَران کشمیٖر، مِثال، أڑۍ لیکھان اَکُے، کشمیٖری گیت بہت گائے جاتے ہیں، یا لیکھان پَتہٕ حبہ خاتون کے گیت بہت مقبول ہیں، یِتھَے کٔنۍ ییٚمہِ سۭتۍ تہٕ کَران برابر۔ نہ، اَتھ چھِ پرٛٮ۪تھ کُنہِ سۭتۍ بَناوٕنۍ ژور ژور۔ تہٕ گوٚو گوٚبرو اَسہِ یہِ۔ تَمہِ پَتہٕ چھِ اَسہِ بیٛاکھ، الف کے ہر جملے کا دوسرا حصہ بے میں تلاش کر کے جملے مکمل کیجیے۔ یعنی کہِ یہِ چھِ اَسہِ کَران عام، تۄہہِ چھُ پَے تہِ یہِ۔ الفُک چھُ ژھانٛڈُن کَتھ منٛز؟ بے یَس منٛز۔ الفَس منٛز چھِ ابدی رٲتھٕر ایک معمولی۔ اَتھ وٕچھو یورٕ کیٛاہ لَگہِ اَتھ۔ گوٚو یورٕ لَگہِ اَتھ کسان تھا، ایک ہی لیکھو یَتھ وَن۔ گوٚو ابدی رٲتھٕر ایک معمولی کسان تھا۔ زوٗن اپنے ساس سسر کی، دَپان زوٗن ہسا ٲس پنٛنِس ہیٚہَر بَبَس ہَش ماجہِ کٲشِر پٲٹھۍ کیٛاہ کَران؟ بہت عزت کرتی تھی، لیکھو یَتھ أسۍ ٹوٗ، کیٛازِ یورٕ چھُ آسان یہِ دوٚیِم، تَوَے لیوٚکھ مےٚ یَتھ ٹوٗ۔ گوٚو أتی بَنیٛو زوٗن اپنے ساس سسر کی بہت عزت کرتی تھی، سُہ ہسا ٲس تِہُنٛد عزت کَران۔ ترٛیٚیِم، دکھ کی اس حالت میں وہ، اَتھ یی کہِ یہِ درد بھرے شعر کہتی تھی، ییٚلہِ ہسا سُہ ٲس آسان دُکھ کِس حالَس منٛز پریشان ٲس آسان، پَتہٕ ٲس وَنان یِم شعر، شٲعری ٲس پَتہٕ کَران۔ پَتہٕ گوٚو گوٚبرو ژوٗرِم، حبہ خاتون کی آواز، اَتھ یی کہِ یہِ بہت میٹھی تھی، دَپان حبہ خاتوٗن ہٕنٛز آواز ٲس واریاہ میٖٹھ تہٕ مٔدٕر۔ لاسٹُک، حبہ خاتون کشمیر کی ملکہ بنی، گوٚو پوٗنٛژِم گوٚو اَتھ یہِ۔ تہٕ گوٚو اَسہِ یہِ کَمپٕلیٖٹ اِنشاء اللہ۔ ییٚمہِ پَتہٕ چھِ اَسہِ خٲلی جایہِ، کَرو أسۍ اِنشاء اللہ پَگاہ، تہٕ بِہِو خۄدایَس حوالہٕ۔